تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. لا إله إلا الله عن رسوله. يقول الله تعالى: يا أيها الذين آمنوا آمنوا بالله ورسوله. ويقول رسول الله صلى الله عليه وسلم: من أحب أن يزهزه عن النار ويدخل الجنة فلتأته منيته وهو يؤمن بالله واليوم الآخر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سنگ شمار حمد و ثنا نیمه ذکر خیر شیت وای لسان در جمع کر اللہ تعالی کرنا سار نو جت وای لس مد بهم قبول بی یمین ایک مقصد خاطر یمای لس منا کلی دسن سابدان چه اللہ تعالی کرن اس سار نی سنی ایک مقصد عطا بی دین اس اللہ تعالی اس اندر سن مجلس من ہمیشہ بہنو بی موبائل سمیش استفادہ کرنو توفیق. رسول اکرم صلی اللہ علیہ وسلم پہ بے شمار درود و سلام. یمن پہ درود و سلام گزارون اللہ تعالیٰ سن عظیم عبادت چھے بے مسلمان اس خطر باری ہن خیر انت برکات ہم باعث چھو جس پہ ہن بڑے ایمان آو یت مجلس خطر زن مضمون منتخب عنوان اس منتخب کرنا آمو چھو سوچی ایمان کس بارس مز ایمان چو اکس مسلمان سن اک بنیادی سرمایہ تو اہم ترین سرمایہ یہ ایمان ات سجن ہم ساتھ اس وچھو ات ایمان سمجھن کم دن معاملات چھ تب جوارے گا بڑھا تن چھو معاملے ایمان گو کیا ام پت چھو کہ ایمان کمن کمن چیزن پیٹ گئے سے کس انسان اس آسن کی اس مومن بھائی پاتو چھو آت اندر یہ تیوان کی یہ ایمان کیا مطالب چھو کرنا امیس انسان اس نش یا تیس فنان چھو مقتضیات الایمان یعنی ایمان اکتقاض پر چھو آت اندر مضمون ایمان کی ایمان اچ اہمیت افادیت کیا شکت مسلمان اس یعنی امیس ایمان داران زندگی جو گزاری مومنان زندگی تیمی کم فوائد چھو امیس انسان اس دنیا و آخرت اس نس سو چھو تخبیات مضمون سبو زن کافران زندگی اس ایمان وارو یا زندگی آس تیمی کم کم نقصانات تا خطرات چکس انسان اس یا دنیا حسنس تی تا آخرت حسنس پر چو بیا خط مضمون آپ سکو خطورت یعنی یہ ایمان متا نازک شو بس مسلمان اس پر در کہ از اچھی ایمان کی زوارس مدن اچھ بڑ بے فکر بیٹن اچھ سمجھان کہ اچھو کلم پرمت یا آبائی طور وراست اس مز بیودمت اشنو آت بارس مز کہو ہیں کہ فکر ہے ہمیں ضرور کیا ایشا صحیح کہ ایمان اک معامل چھو اک نازک تا اور خطر معامل یہ چھو اک مقصد آت بارس پاتو چھو بیا اک مضمون ایمان تو وہ ایمان کمو چیزوں سے لیس کمزور منوانا چھو مضاعفات الایمان یعنی ایمان اس کمزور کرن ہوئے چیز آفت پاتو اک مقابل ایمان تو وہ مقابیات الایمان یعنی ایمان اس کم چیز کرن مضبوط یس انسان ایمان کس بارس میں فکر مند آسے تمش یہ تھی پیوان زانو کہ کم خصلت چھتی میں موسیٰ ایمان کمزور چکا سان تاکہ سو اس تیمو خصلت و نجبا چھو اب بات کم صفت چھتی میں ایمان اس مضبوط چھ کران تاکہ سو کاری حتیم اختیار یوزن تیم سن ایمان مضبوط گئی سا آپ اندر چھو آپ مضمون کا قصہ آکیوان تو وہ مظاہر و ضعف الایمان یعنی ایمان کس پر ہے کوئی سمجھے کہ آت اندر چھے کمزوری یہ وہ سار بھی مضمون ہو مزید میں تو اپنوٹ کرنے ہم عرض کر یہ من اندر کرو اسی ات مجلس مز آخ تن مضمون چھو تاکر ہم تھوڑا مختصر کا سو وہ مظاہر و ضعف الایمان یعنی ایمان چھے کمزوری ہوں سے شکل ہے کس انسان اس کس پر ہے دیر فکری
کہ مےٚ چھُ ایمان کمزور، تِکیازِ اسہِ چھِ پرابلم یہِ چیٖز کہِ أسۍ یوٚتام نہٕ اکھ انسان کُنہِ کمزوٗری ہُنٛد تٔمِس احساس گژھِ توٚتامَتھ گژھی نہٕ سُہ کمزوٗری تَمیُک اِضالہٕ کرنہٕ خٲطرٕ تَیار. بہٕ چھُس یِژھٕے ہِش کَتھا، کٲنٛسہِ اِنسانَس وَنو ژٕ وَل سا آسا سَمٕج ایٖمان، ییٚلہِ تٔمِس پَنٕنہِ جایہِ انداز آسہِ مےٚ چھُ گۄڈٕ ایٖمان پوٗرٕ پَتہ مےٚ کَتھ چھُ نوٚو ہیٚچھُن، سُہ کَتہِ بیٚیہِ مایہِ دِژ. یِہوے وجہ چھُ کہِ اِنسانَس چھِ ضروٗرت کہِ سُہ سَمجہِ یہِ ایٖمانٕکۍ کَمزوٗری ہِنٛدۍ کَم مطلب شکلہٕ چھِ، تاکہِ سُہ کَرِ تِمن شکلن پٮ۪ٹھ پَتہٕ مطلب محنت و مشقت، تہٕ یُس زَن اِنشاء اللہ تٔمۍ سُنٛد ایٖمان تٔمۍ سٕنٛدِ خٲطرٕ مضبوٗط گژھِ. ساروی کھۄتہٕ اَہم چھُ سُہ گوٚو دُعا. دُعا کَرو رۄبَس کُن، رۄبا اَسہِ سارنٕے ہُنٛد ایٖمان کَر دُرُست، اَسہِ کَر ایٖمان صحیح عطا، اَسہِ کَر ایٖمان قوی عطا، رۄبَس سٲنِس ایٖمانَس کَر پَنٕنۍ رۄب. ایٖمان چھِ عربیَس منٛز عام پٲٹھۍ وَنان ماننَس، ایٖمان چھِ أسۍ وَنان یَس تہٕ پَژھ، ایٖمان چھِ أسۍ وَنان اعتقادَس. ییٚلہِ کانٛہہ اِنسان کانٛہہ مخصوٗص مِثال کے طور پَر نَفر زٕ چھِ اَسہِ برونٛٹھ کَنہِ اَتان، یِمن اَندرٕ چھِ أسۍ اکھ شخص سَمجان کہِ یہِ چھُ سون بوے، بیٛاکھ چھِ سَمجان کہِ یہِ چھُنہٕ سون بوے. یُس أسۍ یہِ مانان چھِ یہِ چھُ سون بوے، یعنی بہٕ چھُس خوٗنی رِشتٕچ کَتھ کَران. اَمہِ ساتہٕ چھُ اَسہِ اَتھ پٮ۪ٹھ ایٖمان یعنی اعتقاد اکھ پَتھ اکھ کہِ یہِ شخص چھُ مےٚ بوے. پَزِ ہیٚکہِ ایٖمٲنی مومِنانہٕ دایرَس منٛز تہِ کَتھ گٔژھِتھ. سُہ مطلب گوٚو اگر اکھ مُسلمان چھُ، یور کَنہِ چھُ اکھ غیر مُسلِم، اگر أکِس مُسلمانَس وَنو ژےٚ کُس چھُے نمو دَیو منٛز بوے، سُہ کون وَنہِ؟ وۄنۍ حظ مُسلمان سُنٛد کِنہٕ غیر مُسلِم سُنٛد؟ وۄنۍ مُسلمان سُنٛد. گوٚو أمِس چھِ یہِ پَژھ، أمِس چھِ اعتقاد کہِ مُسلمان چھُ مُسلمانَس بوے آسان. أسۍ پَژھ، أسۍ اعتقاد تھاونَس چھِ ایٖمان وَنان. وۄنۍ گوٚو اِسلٲمی تعلیٖماتَن منٛز چھِ زٕ چیٖز یاد تھاوُن. نمبر اکھ، ییٚتہِ چھُنہٕ اِسلامَس منٛز صرف یِتُے یوت یہِ ماننہٕ یوت ایٖمان کینٛہہ، بٔلکہِ اَتھ چھِ بیٚیہِ تہِ کینٛہہ چیٖز دٲخٕل، یِم ییٚلہِ شامِل گژھن تیٚلہِ یی یہِ ماننہٕ کہِ أمِس چھِ اِنسانَس چھُ اَتھ کَتھِ پٮ۪ٹھ ایٖمان. نمبر زٕ، ایٖمان کَمَن کَمَن چیٖزَن پٮ۪ٹھ گژھِ أمِس آسُن، تِم تہِ چھِ أمِس ییٚتہِ ہٲوِتھ. گوٚو یِم چھِ زٕ اَہم چیٖز. نمبر اکھ، یہِ کہِ یہِ کِتھ پٲٹھۍ مانہِ، نمبر زٕ، یہِ کیاہ مانہِ. ییٚلہِ اِسلام مُطابِق یہِ رَٹہِ تہِ ییٚمِس ماننہٕ خٲطرٕ دِنہٕ آو، بیٚیہِ رَٹہِ تَمی اَندازٕ ییٚمہِ اَندازٕ أمِس ماننہٕ خٲطرٕ وَننہٕ آو، أمۍ لوٚگ ایٖمان. اگر أمۍ یہِ پَژھ تَمہِ اَندازٕ رٔٹہِ نہٕ ییٚمہِ اَندازٕ أمِس ہیٚچھناونہٕ ٲس آمٕژ، یہِ ہیٚکہِ نہٕ مومِن. بیٚیہِ اگر نہٕ أمۍ تِمن کَتھن پٮ۪ٹھ پَژھ تھٲو، یِمن کَتھن پٮ۪ٹھ پَژھ تھاونہٕ خٲطرٕ أمِس وَننہٕ آو، یہِ ہیٚکہِ نہٕ مومِن آسِتھ. گوٚو اِسلامَس منٛز چھِنہٕ پَژھ کَرٕنۍ اِنسانَس پانَس تام کہِ بہٕ یَتھ چیٖزَس یَژھٕ تَتھ کَرٕ پَژھ تہٕ بہٕ بَنہٕ مومِن، نہ. یا ییٚمہِ اَندازٕ بہٕ یَژھٕ تَمہِ اَندازٕ کَرٕ پَژھ تہٕ اَمہِ سۭتۍ بَنہٕ بہٕ مومِن، یہِ دٔلیٖل چھِ. مِثال اگر بہٕ لۄکٕٹ مِثال، رسول اکرم صلی اللہ علیہ وسلم، کُس اکھ مُسلمان چھُ یُس نہٕ تِمن مانان؟ مگر سوال چھُ اگر کانٛہہ شخص تِمن مانہِ مگر مانہِ خۄداے، مانہِ تِمن مگر مانہِ حاجت روا، تِمن مانہِ مُشکِل کُشا، یہِ چھُ مانان، مگر یہِ مانان چھا صحیح کِنہٕ غلط؟ ییٚلہِ یہِ غلط چھُ مانان، حالانکہِ یہِ چھُ سَمجان کہِ یہِ چھُ باقین مُسلمانن ہِنٛدۍ کھۄتہٕ تِمن زیادٕ مانان، باقٕے مُسلمان چھِ تِمن صرف پیغمبرٕے یوت مانان، مگر یہِ شخص چھُ سَمجان بہٕ چھُس باقین ہِنٛدۍ کھۄتہٕ تِمن زیادٕ مانان، تِکیازِ بہٕ ہسا چھُس تِمن مانان کہِ تِم چھِ حاجت روا، تِم ہسا چھِ اِنسان سٕنٛدۍ مُشکِلات حل کرن وٲلۍ. مگر ییٚمہِ ساتہٕ أسۍ أمِس سۭتۍ کَتھ کرو، أمِس دَپو أسۍ چون مانُن حظ چھُ صحیح، ژٕ حظ چھُکھ تِمن مانان، مگر المیا چھُ یی کہِ ژٕ چھُکھ نہٕ تِتھ پٲٹھۍ مانان یِتھ پٲٹھۍ ژےٚ ماننہٕ خٲطرٕ وَنان. یِتھٕے پٲٹھۍ چھُ مٔزیٖد، یُس زَن کانٛہہ اِنسان تِم چیٖز چھُ مانان یِم نہٕ تٔمِس مانان، مثلاً بازے چھُ سُہ مانان کہِ پیغمبر، اَمہِ پَتہٕ چھُ کَران سُہ کٲنٛسہِ تِتھِس شخصَس تِمن اَندر داخل یُس نہٕ تِمن اَندر چھُ آسان، اَمہِ پَتہٕ چھُ کٲنٛسہِ شخصَس سُہ پیغمبرن ہُنٛد یور درجہِ دِوان. مِثال کے طور پر
اگر کانٛہہ انسان کٲنٛسہِ صالحس، کٲنٛسہِ اِمامس، کٲنٛسہِ مُجتہِدس، کٲنٛسہِ زِچھِس، أمِس چھُ أمِس احترام کرُن، یہِ چھُ أمِس صالح مانُن، أمۍ سُنٛد خیر چھُ أمِس قبوٗل کرُن. مگر اگر أتھۍ اندر یہِ ووت دوٚپُن یہِ شخص چھُ معصوٗم، أمِس ہسا چھنہٕ غلط. امہِ پتہٕ ووت یتھ نٔتیٖجس پٮ۪ٹھ کہِ أمۍ سُنٛد یہِ کینٛژھا چھُ تہِ چھُ مےٚ مانُن فرض. تتھ منٛز اگر أمِس کُنہِ جایہِ سہو آسہِ گوٚمُت سُہ سہو تہِ چھُ مےٚ رٹُن. ییٚلہِ یُتھ أمۍ عقیٖدٕ دیُت یہِ چھُ پیغمبرن منٛز غٲر پیغمبرس داخل کران. گوٚو أمۍ مٲنۍ پیغمبر مگر تِمے مٲنِن نہٕ کینٛہہ یِم أمِس ماننہٕ خٲطرٕ وَنان. یِتھ پٲٹھۍ چھُ یہِ خُلاصہِ کلام ایمان اسلامس منٛز. اسلامس منٛز چھُ ایمان مانُن، مگر یہِ مانُن چھُ مخصوٗص طٔریٖقس پٮ۪ٹھ، بیٚیہِ مخصوٗص آیٹمن چھُ أمِس ایمان پَس تہٕ اعتقاد تھاوُن. وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یتھ مجلس منٛز سُہ گژھنٲوِتھ کہِ یہِ مخصوٗص طٔریٖقہٕ اتھ اندر کیاہ کیاہ چھُ شٲمِل گژھان، بیٚیہِ کٕمن کٕمن چیٖزن چھُ أمِس ایمان تھاوُن. تتھ چھِ أسۍ ونان ایمانیاتُک مضموٗن، سُہ چھُ ایمانیاتس اندر تفصیٖل کرنہٕ. ییٚتہِ ہسا چھِ مےٚ زٕ کَتھٕ کَرنہِ. نمبر اکھ کہِ ایمانُک یہِ مضموٗن کیازِ چھِ أسۍ اِختیار کران یُس زَن آز اَسہِ یَتھ مجلس خٲطرٕ کوٚر، تہٕ دوٚیِم چیٖز پَتہٕ اَتھ ایمان چہِ کمزوٗری ہٕنٛز شکلہِ چھےٚ کیاہ، یُس زَن مےٚ اَصٕل یُس زَن مین ٹاپِک یُس زَن گۄڈنیُک مسلہٕ چھُ اہمیت کیاہ چھِ. اللہ تعالیٰ چھُ قرآنِ کریٖمَس اندر فرماو سورت النساء اندر، یُس الحمدُاللہ سارنٕے زبان زد آسہِ سُہ گوٚو رب سُنٛد فرماوُن یا ایوہ الذین آمنوا آمنوا باللہ ورسولہ. یا ایوہ الذین آمنوا، اے ایمان والیو، مثلا تۄہہِ منٛز وَنہِ ہا کانٛہہ شخص ییٚلہِ أمۍ بوٗز آغازَس منٛز آز چھُ ایمان کِس بارَس منٛز وَنُن، سُہ دَپہِ ہے مےٚ کیاہ یَتھ سۭتۍ، الحمدُاللہ أسۍ چھِ ایمان چھُ اَسہِ وَڑے حاصِل، اَسہِ چھِ وۄنۍ ایمانَس پٮ۪ٹھ بیٚیہِ تہِ کینٛہہ بوٗز. مگر سورت النساء چھِ آیت نمبر 136 کیاہ وَنان، یا ایوہ الذین آمنوا با ایمانو آمنوا باللہ ورسولہ، تُہۍ أنِو سا اللہ تعالیٰ ہس بیٚیہِ رسول صلی اللہ علیہ وسلمن ایمان. چھُ عجیٖب، کَس چھُ وَننہٕ یِوان، کٔمِس حظ وَننہٕ یِوان، یا ایوہ الذین آمنوا با ایمانو آمنوا باللہ ورسولہ، اللہ تعالیٰ ہس بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمن أنِو. یہِ کیاہ اگر کٲنٛسہِ تہِ وَنو دَپوس قرآنِ مجیٖدُک یُس یا یُن نزیٖن آمنو چھُ با ایمانُک، تِمو کَتھ آسان ایمان اوٚنمُت، سُہ کیاہ دی جواب؟ تِمو گژھِ آسُن مونمُت گۄڈنٮ۪تھ اللہ تعالیٰ، بیٚیہِ گژھیٚکھ آسُن مونمُت محمد رسول اللہ، بیٚیہِ تہِ چھِ اَتھ اندر ارکان چھِ فِلحال سارے خیرس تہِ چھِنہ سانہِ خٲطرٕ یِمے زٕ، یا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ أمۍ یِم زٕ مٲنۍ أتی چھِ وَنان أسۍ یہِ گوٚو کمن سۭتۍ شامِل، کمن سۭتۍ حظ، یا یُہ دیٖنا. مگر اللہ تعالیٰ چھُ أمِس فرمان یِمنٕے دۄن ایمان اننہٕ خٲطرٕ، یا یُہ دیٖنا آمن آمنوا باللہ ورسولہ. ییٚلہِ اَسہِ یہِ آیت فِکرِ تَرِ یہِ اعلان کیاہ نعوذ باللہ، ییٚلہِ أسۍ سَمجھو اَتھ آیتَس ییٚلہِ سَنو کیاہ نعوذ باللہ سُہ مطلب یعوذ باللہ، یہِ آیت چھا فضوٗل، یہِ آیت چھا بیکار، یہِ ہیٚکیٛاہ کانٛہہ اِنسان مِلتھ اَسہِ منٛز؟ تَتھ چھِ أسۍ وَنان تحصیٖلہِ حاصِل. مثلا بہٕ زَن وَنہٕ یَتھ مجلِس منٛز تۄہہِ، دَپو ہے چانٛد پورِ کیو تۄہہِ کیٛازِ اِجتِما کٔرزیٚو، تُہۍ کیٛازِ نہٕ حظ اِجتِما کَرو، تُہۍ دٔپِو یہِ ظہوٗر صٲب کیٛاہ وَنان اَسہِ اِجتِماہَس منٛز بِہِتھ، تُہۍ کیٛازِ نہٕ اِجتِما کَرو. اَتھ چھِ أسۍ لفظ کَران استعمال تحصیٖلہِ حاصِل. تحصیٖلہِ حاصِل گوٚو یُس چیٖز گۄڈَے حٲصِل آسہِ أسۍ آسو سُے زانان. مِثال کے طور پر بہٕ زَن دَپہٕ ییٚتہِ نَسَن مےٚ حظ گوٚژھ ڈایِس سُے برونٛٹھ کَنہِ، أسۍ چھِ وَنان تحصیٖلہِ حاصِل. اِنسان چھُ بازے یِژھ حرکت کَران، تِکیٛازِ اِنسانَس چھِ واریاہ غفلت تہِ گژھان، بازے چھِ أمِس قلم چَندَس، مگر یہِ چھُ آسان دَپان دِلَس مےٚ دِیِو قلم، حالانکہِ سُہ چھُ أمِس چَندَس آسان. مگر یہِ تِکیٛازِ اِنسان سُنٛد سونٛچ، أمۍ سُنٛد یاداش، یہِ چھُ مَشرف، یہِ چھُ غلطین ہُنٛد، یہِ چھُ صحوَن ہُنٛد. مگر وَنہِ ییٚلہِ اللہ تعالیٰ سُنٛد ییٚلہِ اللہ تعالیٰ فرمایا یا ایھا الذین آمنوا با ایمانو آمنوا باللہ ورسولہ، تہٕ یہِ ایمان اللہ تعالیٰ بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلم. فِلحال یۄس اَسہِ اَمہِ اَندرٕ کَتھ رَٹٕنۍ چھےٚ سۄ چھےٚ یہِ کہِ با ایمانن تہِ پیٚیہِ ہمیشہٕ ایمان سَمجھُن. یہِ چھےٚ کَتھ.
با ایمان اس پین تکی کارون کی میچ ایمان ہنمت تیری پیو بنوس با ایمان نہ اس پہ ہمیش یہ ایمان سمجھن پر پان وچ محسوس کرن پان سن کی بگو سی ایمان فکر تارن بگو سا ایمان سندر بہتر سے بہتر مطلب ما یہ مت تشریحات کریں اخ آیت کریمہ کے سس نو فرما ات اندر بوئی ز مسو نمبر ا فرمو ات اندر شو چمن لو کا دیوا من ایمان نہیں یمو ایمان چھو انمت مگر تو ایمان چھو ایمان خاطر یعنی غلط ایمان مگر تو من چھو ایمان من تو یہ جو ایمان صحیح غلط ایمان بجائے کیا جو من تو صحیح وہ باتیں ایسی ہی تھی کہ احساسو پاندی جائے سمجھانے شبار مومن مانن بول مگر احساسو غلط مانا ایسا صحیح مانا دو ایم چیزی ساتھ علماء تشریح کر نمائیہ تشریحات ایمان اندر کرو کہ آپ تشریح اے کمزور ایمان والو مضبوط ایمان کرو اختیار وہ ایمان کس بارہ سمجھ چھنا ایسی یتو یو کیسو ایمان ایسا کیسے ایمان صحیح جا پر چھنو یتو یو کہ ایسا ایمان یتو یو تھی ایمانا بلکہ ایسا کیسے ایمان قوی جا مضبوط ایمان کرتا سوی حکم چھ پوشی دات آلیتے پیلی وہ اتنا سنگا سو اسے ہمیں برہم اندر نیر چونکہ اشیب اہل ایمان اس لئے شروع اس ایمان کس بارس میں مزید کا تعلیم بوز لی ضرورت امی جہالت اندر کا سو اس ان پت ہم ساتھ اس ایمان اچھ اہمیت اچھا قرآن کریم اس اندر اس اللہ تعالیٰ نے فرمو یا ایوہ الذین آمن علماء کیا بنا فَهَذَا أَشْرَفُ نِدَائِن مِنَ اللَّهِ تَعَالَى لِعِبَادِ یوس اللہ تعالیٰ پنن بندن ناد دیت کہ من اندر شو ساری خود عزت بول ناد شرف بول ناد امس انسان اس خطر سوچس یا ایوہ الذین کیا جی شرف بول ناد کہ کیا جی دو شو انسان اس انسان شبا یا دولت آسا مختلف دولت علم تشاک دولت مال تشاک دولت اہلایات تشاک دولت جاہو حشمت تشاک دولت وار یا دولت چاہ مگر اللہ تعالیٰ سے شن چھے نسیمو ساری او دولت او ماں ساری کو زیادہ عزت شرف اشت وقار اشت دولت کیا تو جواب بنیو یا یو دزین یو بنیا اہلو ہے آیا تا شکر آپ فرمون تیم چی بازے فتن آسا فتن آزمائش بلکہ فرمان بازے شی تیم چوان دشمن آسا قرآن مجید آسا نا بیان یو بنیا مال تا شکر آمود فاندنی کی سوچنی مہی سے پچ برابر تھے سوڑی دنیا یہ کس پر کر بینا آس یہ بنیا مزید کا ڈگریان ہن بنیا اہدن ہن بنیا شاہ رکیو ڈگری تھی بیکار تم چھپا تیما کا زاؤنا دس بین اس مزرا ان کا لگن کا تھے اہد تھی موقعے ہوئی تھی پچھونا لاش لاش یعنی عرب یوگ لاش آئی ہے یہ کوئی چیز نہیں ہے لاش ادھر کھنا عربی زلاف لا شیئی یہ کوئی چیز نہیں ہے کہیں چھو نہیں تو اس وانا پاس اس کو آج وہاں کاف پیڑن چھو نہ ان پت کیا چھو اسی ایمان ایمان کس بارہ سمجھ جلتا ہے حدیث مبارک چھو بوز مد ترے دوست اسا چھو ہی بس انسان پس چھو تای بوز مد یعنی نیران چھو پس چھو دوست سی بان عربو تیتا آپ چھو درواز اس تام ہی وان بے آپ چھو اس کابری تام ہی وان تو ترین چھو سو یوسیم اس کا کو تام اچھی وان اندستا مچو سے بے سوچا یوس ایدی درواز نیبر شو سے نیرہ سو گوز معلوم آتا اس نے حدیث شریف بوز اب یوس یس قبری تام زیاد خود جا سو گوز شو سے یہ دوست رشتہ دار اگر تیمن فرصت ہو اگر نا تیم تیش دبا ما دیون اچھن فرصت وہ انسا کی قبری اندر گو پا تیلی آخرت اس اندر گو پا تیلی انسان فاصل گو اندستام یا سن زولت چھ سو اس چھ سی ہوئی یا ایوہ الذین مدے پاک انسان سو چھ عمل جیب مون مگر اگر تے وچھو عمل چھ سو ری ایت ایمان اس تصدیق دتا ہو سی کھت بات لاس کا شنی چھوڑ یہ چھ ہے با ایمان اندر کنی بے ایمان اندر بکاز ریزلت چھ اس قاد افلاہ مومن بے شک ایمان دار کامل اللہ تعالیٰ کرن پنن پھلو کر مزوی ایسی تھی من کامیاب بنا در اس لیے یوں تو رہا اسی فکری کہ امیز با ایمان اشو ایمان اس خطر
اتھ مطلب واتنک اتھ آبیٲری کرنک اتھ درست کرنک اتھ مضبوط بناونک حکم اللہ تعالیٰ قرآن کریمس دوم کٔر اسہِ فکرِ یہِ چھُ ساروی کھۄتہٕ بٔڑ بارٕ عزتٕچ دولت أمِس انسانس یہِ ایمان حٲصل اس لیے پزِ أمِس ساروی کھۄتہٕ زیادٕ أتھۍ واتُن ترٛیِم کوٚر اسہِ فِکرِ ساروی کھۄتہٕ زیادٕ بکار یِنہٕ واجِنۍ یۄس دولت أمِس انسانس سُہ چھُس یِہوے یا یِہُنٛد نزیٖنا امہِ پتہٕ چھُ سوال اکھ پٲدٕ سپدان یِمن فِتنہٕ کٮ۪ن حظ حالاتن ہُنٛد یِمن أسۍ آز یِمن اندر أسۍ گُزران زن صحیح مُسلمس اندر بیان کوٚر محمد الرسول اللہ صلی اللہ علیہ وسلم کہِ فِتنہٕ ییٚلہِ یِن امہِ پتہٕ کیاہ حالات پرٛٮ۪تھ کانٛہہ انسان آسہِ دپان کہِ یِہے نتہٕ یِہے ما چھُ ٲخری فِتنہٕ وۄنۍ ما گژھو ییٚمی نتہٕ ییٚمی سۭتۍ حلاک سُہ فِتنن ہُنٛد حدیث مُبارک ییٚلہِ مُکمل کوٚرُکھ رسول اللہ صلی اللہ علیہ وسلم مےٚ شاید تتھ پٮ۪ٹھ ما آسہِ مےٚ برونٛٹھ پٔرمٕژ تۄہہِ سۭتۍ تہِ کتھ کٔرمٕژ وۄنۍ یُس تمیُک کنکلوٗجن چھُ تتھ منٛز کیاہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم چوٗنٛکہِ یتھ زمانس منٛز أسۍ گُزران چھِ یہِ چھُ فِتنو سۭتۍ مٔرِتھ یتھ فِتنن ہٕنٛدِس زمانس اندر زمانس چھُنہٕ یہِ قصوٗر یہِ چھُ زمانس اندر ٲسۍ فِتنہٕ اُبارن وٲلۍ بیٚیہِ ٲسۍ فِتنن سگ دِنہٕ وٲلۍ فرما فمن احب یُس تتھ فِتنہٕ کِس دورس اندر آسہِ یژھان کم فرماوان جواب ؤنِو حظ محمد الرسول اللہ صلی اللہ یُس تِمن فِتنہٕ کِس زمانس اندر یژھان آسہِ کہِ سُہ گوٚژھ جہنم نِش بچاونے ویدخل الجنہ بیٚیہِ سُہ یژھان سُہ گوٚژھ ہوٚت گژھُن داخل فلتأتيه منيته تیٚلہِ گوٚژھُس موت یُن وَهُوَ يُؤْمِنُ بِاللَّهِ وَالْيَوْمِ الْآخِرِ کہِ تٔمِس آسہِ اَتھ ایمانَس رٲچھ سُہ آسہِ پَژھِ تہِ اعتِقادَس پٮ۪ٹھ کَتھ پَژھِ تہِ اعتِقادَس اللہ تعالیٰ سٕنٛدِس آسنَس بیٚیہِ آخرت کِس برپا گژھنَس پٮ۪ٹھ آسہِ تٔمِس آستہٕ اعتِقاد یہِ فرماونہٕ سۭتۍ کیٛاہ چھُ فرماوان محمد الرسول اللہ صلی اللہ علیہ وسلم تِم چھِ فرماوان کہِ تِم کَتہِ آسَن تھزٕ تھزٕ دیٖندٲری سُہ کَتہِ آسہِ بوٚڑ بوٚڑ تھوٚد تھوٚد تقوا پرہیز گٔرۍ تَتہِ آسہِ أکِس انسان سٕنٛدِس ایمانس خٲطرٕ یُس فرمو بیٚیِس حدیث مُبارکس منٛز یُس بِہو رجل فیہ مومنن ویمسی کافرا صُبحنس آسہِ انسان مومن شامنس آسہِ کافر ویس بِہو یمسی مومنن ویس بِہو کافرا شامنس آسہِ مومن صُبحنس آسہِ کافر یِمن حالاتن اندر فرموکھ اگر تُہۍ یژھان چھِو نجات ایمانس کٔرۍزیو رٲچھ گوٚو پتہٕ آسن نہٕ تھزٕ تھزٕ دٔلیٖلہٕ تتھ تمن منٛز وسنٕچ گُنجٲیِش گُنجٲیِش آسہِ یتھ أسۍ وَنان چھِ رسول مال پرنسپل ایماوُنٹ اصل سرمایہِ اصل سرمایس پیٚیہِ رٲچھ کرٕنۍ سُہ گوٚو ایمان اللہ تعالیٰ ہس پٮ۪ٹھ بیٚیہِ یتھ ایمانس یتھ دورس منٛز زبردست خطرٕ چھُ واریاہ لوٗکھ چھِ اتھ منٛز یِمن ایمانٕچ قدرُک قیٖمت چھُ فِکرِ تران بیٚیہِ یِمن امِچ خطوٗرت چھِ فِکرِ تران ڈینجر کوٗتاہ چھُ اتھ خطرٕ کوٗتاہ چھُ تِم چھِ دۄہس تہٕ راتس أتھۍ پٮ۪ٹھ آسان پریشان پتہٕ چھِ تِم تہِ آسان یِہوے سوال پرٛژھان ایمانس حظ چھُ خطرٕ اتھ کِتھ پٲٹھۍ حظ گژھِ حفاظت وۄنۍ ییٚمِس انسانس نہٕ ایمان کانٛہہ آیٹما چھُ أمِس نِش چھُ ہُہ چھُنہ سُہ وتھ گژھان بنٛد پتہٕ گٔے کانٛہہ سبزی اکھ بنٛد تہٕ وۄنۍ چھُ پتہٕ تیٖتِس کالس چلہِ باقیو سۭتۍ مطلب ٹماٹر چھِنہٕ یِوان کِہینۍ ییٖتِس کالس کھٮ۪مو باقٕے سبزی تٔمِس چھُ یُتھُے سبزی معاملہٕ مگر اسہِ پتہ چھِ ایمان چھُ اصل میانہِ زندگی اگر یہِ اوسُم بہٕ چھُس کینٛہہ اگر نہٕ اوسُم بہٕ چھُس نہٕ کینٛہہ بٔلکہِ وۄنۍ اگر کل عدم آسہِ ہا کِہینۍ آسہِ ہا نہٕ تیٚلہِ اوس سہل مگر تیٚلہِ چھُس بہٕ مُصیٖبت اللہ تعالیٰ کٔرِن حِفاظت ایمان کِس خطوٗرت کِس بارس منٛز حدیث مُبارک بیان کران محمد الرسول اللہ صلی اللہ علیہ وسلم چوٗنٛکہِ ایمانس چھُ کتھ سۭتۍ تعلق آسان دِلس یِہوے چھُنہ امیُک ٹھِکان ایمان ٹھیٖک چھُ پتہٕ یِم اعضایہِ بدن چھِ اعضایہِ بدنن ہٕنٛدۍ یِم زن اعمال چھِ تِم چھِ تصدیٖق و توصیٖق کران ایمانس مگر یُس زن اصل ایمانُک مرکز چھُ سُہ کتنس حظ چھُ جواب ؤنِو حظ یی فرموکھ نہ اللہ تعالیٰ جسد مُضغ اذا صلح صلح الجسد كله یہِ کیاہ ٲسۍ بیان کران محمد الرسول اللہ پتہٕ ٲسۍ فرماوان ییٚلہِ سُہ ٹھیٖک گژھِ سُہ تان یُس انسان سٕنٛدِس جِسمس منٛزٕے چھُ سورُے گژھِ ٹھیٖک اگر فرمو خلا وحی الخل سُہ چھُ دِن سۭتۍ فرمو وحیٖل فصل فصل جسد کُلو اگر سُہ بِگڑیو سورُے بِگڑیو یہِ دِل
سرود روزن یا امده اتندر بگاردن مطلب چه گیا سری فهرس جو مطلب ایمان تقوا و امبار گرد چه ایمان اچ کار یعنی آر دنس اندر ایمان آسی ایمان جو صحیح آسی انشاءاللہ چه یچ ریت عملی ہوند یا ریت دین داری ہنس بنیا رب کرن ایسی تات نعمت سو گیا یعنی آت اندر بگاردوس غلط ایمان اوس آت اندر بساونا یہ غلط عمل پت جنم دے عمل تے چھ بیگاڑ اس اندر مکھتا نہ گسا رب دین ایسے معافات نہیں چاہیے ا دل کے بارے سن کیا فرما رسول اکرم صلی اللہ علیہ وسلم فرمایا انما القلب فی تقلب دل چھو الٹ پھیر اس قل دل چھو الٹ پھیر تقلب چھو نا تو چھو بو حدیث مو ایت کریمہ قد نرا تقلب وجهک فی السماء سيقول صلى الله عليه وسلم رسول اكرم صلى الله عليه وسلم اساس بوش تو من روي مبارك خير اسمان it doesn't تقلب شمانا بلما مثال ان سادس كون جاي اترائي بمن راه بال يلي بال واز وان يجد بي واز اس خاطر كي لي اسي چكر جاوا او چكر كان شمانا تقلب بيان كان رسول اكرم صلى الله عليه وسلم فرمائے دل شو يمني چكر نہ نہیں شو ایک سے جائے بھی یشو چکر کھاو فرمان انما مثل القلب كمثل ريشة معلقة في اصل شجرة يقلبها الريح ظهر النبات اما دیما مثال فرمان مثال شامش اقول اقول اس بن گنا تن چھ لکٹ لکٹ امزن تین کش مدد ام لکھ لکھ تین گاس تجی نش یہ ہوا یوا یہ کوئی دا چکر کھانا وا شاید کہ بس یم چھ کلی کوجن بونی کول چھ مثلا یہ زبردست کوجن زمین اسمان راس اد گس نہ کین یہ ہے حالت چھ ہمن من دین کن ہن یہ ہے حالت چھ ہمن گاس تو جن ہن کین تیم چھ بے شمار چکر چھوا یہ ہے چکر ہن مثال دے سم دل چھ محمد رسول اللہ صلی اللہ علیہ وسلم الیک انسان سی احساس گس ایمان و تعلق چھ مینس دل اس تے دل چھ چکر چھوا امس تاری فکری کی میں کاب چھ روش کرنی ذمہ داری دراؤنا سجم زہل کن تب ایش بازی یو بیبے ہی بازی ٹی ویز بروڈ کرے تھا یہ بیوٹ امبوز آکس بیچ بازی بوز اندین کس ناوز اور بہت ایمان والے تھا بازی بیوٹ کن اسی شریر سوچ صحبت کرن سا اختیار او تام اس بڑھ بار مومن اور آفاق منافق مگر یہ تعلیم تم اس انسان اس فکری یا سی فکری داری یا حدیث مبارک کے احکم بیان کرنا رسول اکرم صلی اللہ علیہ وسلم لقلب ابن آدم اسرع تقلب من القدر اذا اجتمعت غلیانا دیکھیں ہم دیتا میں ساتھ پر موقع کہ دیکھ چھے صحیح حدیث مبارک آتی لی گرہ چھلا گا ان بعد یہ بھی زیادہ گرہنا مانچن پاچھا دیکھیں کیا گا ساتھ جنت اور یور آسان لائی دی اگر یہ ویری پیٹ دے آسی یا گیس اس ویڈن دے آسی ایل اس وار یا ہیڈ کسی ام پت کیا چھو آتا کسان جنت اور یور آسان کسان فرمو دل اکھال چھو یور دل چھو نبیدت اگر اس فیزیکلی دی دل اوچھو ام ساتھ اوچھا انجھو آسان ہے تو سو وٹ وٹ آسان کسان یہ وانو ظاہر مگر ام ساتھ اس وچھو امیچ اصل حالت یہی چھ بیان کر محمد الرسول اللہ صلی فرمائے یہ سیل جت پڑی دے کے گرہ شازا ام بعد یہ حرکت اس اندر شازا اتا کوچ حرکت اس اندر ڈلی نہ آسان دیوا کوس یہ دل انسان او کہ دل اس اندر چھ ایمان او کہ ایمان اس میں انسان اس کیا بننا ہم سے کرا ولی اک اس وچان چھ سون ہا ات اندر چھ یقینا یہ چیز زانا کہ سون ایمان چھ یس انسان اس ایمان گوت پائے کمالس یہ سمجھو مہربانی نندرے ہون چھن موقع اس پائے کمال اسی ہوت میں چھو باسان دنیا اس اندر اکیس مسلمان اس خودر چھن ایم کو چھن شدید جوابیت بے کرو کیسا باتا ایم کو چھن بے پور خطر کام باسن یس پر سو مطلب ہے کام گنجائی اس کیا چھا آت اندر کی انسان بنی مطلب گاہ ہے کام گنجائی چھا گنجائی چھو وطا کن ساتھ سواب انہوں کا فکھی معاملہ انہوں کا مستحبات ان ہنس کا وہ بعد کی بات ہے مجھے نشہ ایسے اصل مولا نہ دلیل چاہتا اس لئے مولی صحیح کوئی آسن اس کا کرو ریکوریشن پہ
سوی چھ سون حال مگر المیہ چھ ییلہ اس مستحباتن پیٹھ کتھ کران سون کان چھ کڑا ییلہ اس مولن ہنز کتھ چھ کران اسہ اسہ غفلت آسن یہ بوڑ بار المیہ اسہ یہ زمان تو ییمہ سات اسہ ایمان چھ کتھ چھ کران یس رسول اکرم صلی اللہ علیہ وسلم فرمو کہ دلک یہ حال یہ چھ رٹت کی یہ چھ سی چکر کھوا مگر اسہ پتہ آسن ییلہ کس انسانس ایمان صحیح میو ایمان قوی میول ایمان راسخ میول ام سندس دلس آو ٹھہرا یمن پت ون اہل الصبات بیش تمن ون اہل الاستقام اہل الصبات اس مزن چھو کہ یتن سو شاعرن تہ ون کہ وہ ثابت تو سیارا کہ تم چھ ثابت تمن چھ ٹھہرا واسانا تمن لوک اس کیا چھ اس نہ اس بوز مبن لاکٹ مثال تہ تو وچھو یوس تہ کا مولوی اس بوزن کیا ونا بس بار بار شاید مثال تہ ونا یوس مولوی اس بوزن کیا ونا اس زمانے صحیح ہو حالانکہ یہ چھ حقیقت کہ واریا لوگ چھ آسان زمین اس ونا آسمان اس زمانے یہ چھ بوز معنی آسمان اس چھ زمین دبو یہ چھ بوز مومن کا زمین اس یہ چھ زمین دبو یہ چھ بوز یہ صورت حال گسان سیار بنے چکر اہل سبات کیا تم نش نام تو لا یہ تم مزہ رسوخ توے تم ونان اہل سبات اہل الاستقام ون سوال اک وی ٹیسٹ کرن پانس کمن مچھا اہل استقامت مز تو تیل سون ایمان کمالس ووتمت اچھن پرواہ کن اہل صبات نبور نبر اہل تقلب اس ونان اہل تقلب اہل تقلب گو رنگیلا اس متعدد الوجوہ گو دورائی دورائی گو دون نفر سمکھی اپوزٹ آنا اکس تم دپا ہمس تہ زندہ آباد یمس تہ زندہ آباد بیس ونان کثیر الوجوہ کثیر الوجوہ گو امس بت یمن ون اہل تقلب کن اہل تقلب من ایمان کس بارس مسان خطر علامہ محمد بن صالح الحسین رحمت اللہ علیہ کتاب ظاہرۃ ضعف الایمان یعنی ایمان چہ کمزوری ہند زدی اب تاون یہ تاون کت پہ ویسنو تمو وی ہوں بہت شاید مجلس من زیادہ تر پہ طویل کلام کرت مے کرو تمہ اندر صرف یہ کات کہ علاج کیا چھو کمزوری کمو چیزوں سے چھ گسان سو کر ہن با پکرا صرف کات یا تم تم شکل چھ بیان کر ثبوت کیا چھو کہ اس اش اہل تقلب و مس اش رنگیلا اش مختلف شکل بوت اختیار کرن و اش نے ایمان کس بارس مس اہل رسوخ اہل ثبات اہل استقامت تم چھ کران کہ خصلت بیان تمن مس گوڈ نش خصلت تم بیان کر المجاہرۃ بالمعاصی تم کران بیان کہ اکس انسانس گھ گنا یہ گھ اہل استقامت تہ گھ اس پتہ اہل استقامت تہ ہک گنا گھ مگر اہل تقلب ہند حال چھ آسان تم چھ یہ گناہس خاطر دید درا دید ورا یعنی دید دیر یمن اس ونان افغان نہ کشیر ہند تعارف دید دیر چھ تم من عربی اس ونان مجاہد زن حدیث مبارک تے سال نہیں پتہ چھو کہ نو بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کہ ان کل امتی معافا الا المجاہرون ساری میان امتی معافا الا المجاہرین سوائے نتیم یم زن گناہ آسن کرا مگر پا کیا آئی سے تیم زن گناہ نگا پویٹن آفا گو ربن کھلے اس پارد یہ شب بنیو مطاق قدر یو دید دور یہ شب لوگ کہتا ہے اے وشو سا میں کون نمگا وقد باد يستره رب ويصبح يكشف ستر الله يعني رب كرو ام سبور رات اسفرد مگر صبح نو سيل بوت ام دور پان اسفرد وان كاش نا تندر كات كات چمن كي اك انسان زندگي اسلافن من سے حد اس بنا گسا تم اس نہ حد اهل استقامت مگر بولا بس یہ چیز كي اسلافن من جس سماج اس من اس نہ نئے مانو بنا گسا اگر تو تھوڑا نیو مثال کی وری برو کی وری برو سن بزرگ تہ اتفاق
اگر کانٛہہ خاتوٗن آسہِ ہا أمِس زَن پیٚیہِ ہا کَلہٕ پٮ۪ٹھ کوٗس ٲسۍ غٲر اِرٲدِتو، اَمہِ پَتہٕ أمِس کوٗتاہ اوس پَنٕنہِ جایہِ گژھان، مےٚ گوٚو کیٛاہ تھام اَتُر یَتھ پَتہٕ اگر أمِس کٲنٛسہِ شخصَس أمِس پٮ۪ٹھ بَختَتَن اَکھ اَچانک نظر پیٚیہِ، أمۍ سٕنٛز کیٛاہ صوٗرت ٲس آسان، کیٛاہ یہِ نیرِ ہا تَمہِ اَندازٕ نَنہِ وَن، اَمہِ پَتہٕ آسہِ ہا لوٗکَن تہِ خطرٕ أمۍ سٕنٛدۍ سۭتۍ وَتہِ پَکنہٕ سۭتۍ مِثال کے طور پَر، یا یِتھَے پٲٹھۍ وٕچھِو تُہۍ مطلب مَردَن اَنٛدَر، اگر کٲنٛسہِ اِنسانَس، اگر بہٕ وَنہٕ اُستاد تہٕ شاگِرد سُنٛدُے مَسلہٕ، پَتہٕ اگر بہٕ وَنہٕ پَنٕنۍ مِثال، ییٚلہِ أسۍ بوزہاو کُنہِ علاقَس منٛز، مطلب مےٚ پیٚوان تِم سُہ زَمان یاد، بہٕ زَن بوزہا چھانہٕ پوٗرِس منٛز چھُ میون اُستاد، حالت ٲس سٲنۍ لۄکچارَس منٛز یِہوے آسان کہِ بہٕ بیٚہمہٕ نہٕ چھانہٕ پوٗرِس منٛز کینٛہہ، حالانکہِ مےٚ اوس نہٕ کانٛہہ بظاہر کانٛہہ جُرُم آسان کینٛہہ، مگر یوٗت اوس معاملہٕ یہِ کہِ اُستاد سٕنٛز نظر گٔژھ نہٕ مےٚ پیٚنۍ، خبر مےٚ منٛز ما آسہِ کانٛہہ سۄ کٲمی یۄس اُستاد مےٚ نِش نوٹِس کٔر. یِتھٕے پٲٹھۍ چھِ پَتہٕ زِٹھٮ۪ن ہُنٛد معاملہٕ، والِدینَن نِش، زِٹھٮ۪ن بایَن نِش وغیرہ وغیرہ، کیٛاہ حال اوس آز برونٛٹھ کینٛہہ ؤری، تَتھ بَجایہِ ییٚمہِ ساتہٕ أسۍ آز وٕچھان، یَتھ سماجَس منٛز أسۍ وٕچھو کہِ گۄناہ چھِ نَنہِ وانہٕ کَرنہٕ یِوان، سُہ سماج چھُ تِمَن چھِ وَنان اہلُ تقلُب، ہُمَن ٲسۍ وَنان اہلُ اِستِقام. وۄنۍ دٔپِو تُہۍ اہلُ تقلُب کَپٲرۍ حظ گوٚو یہِ، یِمَن کَتٮ۪تھ چھُ ایٖمان، مطلب مسجِد تہِ آسان چَلان، نٮ۪ماز تہِ آسان چَلان، صُبحس آسان پَزے تِلاوت تہِ چَلان، دروٗدِ شریٖف تہِ آسہِ چَلان، واریاہ دیٖنی شکلہٕ تہِ آسان، عیٖذ دۄہ تہِ آسہِ یِوان گژھنہٕ، جُمعہ دۄہ تہِ آسان سفید پَلو یِوان لاگنہٕ، گوٚو ہۄ دٔلیٖل تہِ آسہِ چَلان، مگر یِم دٔلیٖل تہِ آسان نَنِوان، یِمن لُکن چھِ وَنان اہلُ تقلُب، یہِ چھِ تِہنٛز گۄڈنِچ قٕسم. دوٚیِم یُس زَن چھُ سُہ گٔے دِلٕچ سختی، تِم قصد قلوبُکُم مِن بعدِ ذٰلِکَ فَہِیَ کَالْحِجَارَةِ اَوْ اَشَدُّ قَسْوَةً، دِلٕچ سختی آسہِ تِمن لُکن، ایٖمان چھُ دِلس، جواب ؤنِو حظ، نرم، کُفر چھُ دِلس سخت بناوان، یہِ کَپٲرۍ کِنۍ گوٚو کہِ مومِن آسہِ یہِ آسہِ دِلُک سخت، یہِ کِتھ پٲٹھۍ آسہِ؟ رۄبہٕ چھُ مذمت کران اہلِ قسوَتن، یِمن دِل قسوَتہِ قلب یِمن، اَمہِ پَتہٕ دِل چھِ سختی ہُنٛد، اگر تُہۍ یَتھ زمانَس منٛز وٕچھِو، بہٕ باوے تۄہہِ آو پَتھ زَمانَس منٛز ٲسۍ دَپان فلٲنۍ تام چھُ شاید قتل گوٚمُت، تِکیازِ وۄزجار ہسا چھُ آسمانَس اوٚبُر چھُ وۄزُن. آز ییٚلہِ بَچہِ اکھ گُزریو، شاید اوس سُہ 4-5 وُہُر، اَمہِ پَتہٕ چھُ ایٚکسِڈنٛٹ گوٚمُت، لوٗکھ چھِ یِوان کران فوٹوگراف، ییٚتہِ نَسَن بعض دَفا وٲتۍ تِم تہِ واقع اَتھ یُس زَن اِسلام آبادَس اَنٛدر سُہ اَتھ چاہَس اَنٛدر تِم گٔے تِم کیٚنٛہہ نَفر، سُہ گیسُک واقع ییٚتہِ یاد، پَتہٕ ووٚنُکھ أکِس شخصہٕ سُنٛد، دوٚپُکھ مطلب أکۍ شخصن ووٚن، دوٚپُن ہے مےٚ نہ سا چھُنہٕ وۄنۍ یِہُنٛد اَفسوٗس کہِ یِم گُزرے، اَفسوٗس ہسا چھُ کہِ یِمو اَنٛدرٕ اوس اکھ شخص زِنٛدٕ، مگر سُہ ہسا اوس تِہنٛدِس حالتَس اَنٛدر یَتھ أسۍ وَنو زُو کھسا، سُہ اوس واتناوُن ہاسپِٹل، لوٗکھ چھِ تٔمِس ویٖڈیو گرِ تہِ کران، ثم قصت قلوبکم من بعد ذلك فهي كالحجارة او اشد قسوة. اِسلیے ییٚلہِ ایٖمان آسہِ تیٚلہِ آسہِ رِقت، رِقت القلب یَتھ وَنان چھِ، یعنی دِلٕچ نرمی، ییٚلہِ ایٖمان آسہِ نہٕ تیٚلہِ آسہِ قسوتِ قلب، سوے چھِ سٲنۍ حالات. وۄنۍ کَرِ اَتہِ بیٚیہِ تہِ کانٛہہ شخص سوال، دَپہِ أسۍ چھِ تیٚلہِ اہلہِ قسوَتنٕے منٛز، أسۍ کَپٲرۍ کِنۍ گٔے تقلُب، تِکیٛازِ زٕے شخص ہٮ۪کَن، یا چھُ اہلہِ صُبات، سُہ آسہِ اہلہِ رِقتو منٛز، یعنی نرم دِل وول اِستِقام، نَتہٕ آسہِ قسوَتِ قلبُک دِلچہِ سختی ہُنٛد شِکار. یہِ تقلُب کیٛاہ چھُو تُہۍ وَنان؟ بہٕ دَپہٕ تقلُبُک، اَتہِ نَس سجدَس منٛز چھِ لوٗکھ وَدان تہِ، جواب بوزان چھِو، مسجِدن منٛز لوٗکھ گِریہِ تہِ کَران، مگر ہورٕ چھِ حادِثاتَن تَماش تہِ وٕچھان، مُصیٖبت زَدَن تہٕ آفت زَدَن چھِ تَماش تہِ وٕچھان. اِسلیے یِہوے گوٚو اہلِ تقلُب، یہِ چھُ منٛزٕ یور منٛزٕ ہور، گوٚو اَتھ ییٚمہِ ساتہٕ ایٖمانَس اَنٛدر کَمزوٗری چھِ یِوان، ایٖمانَس اَنٛدر خلل چھُ گژھان، تَتھٕے اَنٛدر چھِ یی تھاوان اَسہِ لَبنہٕ. یِتھٕے پٲٹھۍ وٕچھو أسۍ عبادتو نِش پَتھ، زَن سُستی کوتٲہی، گۄڈٕ پَنُن پان اَمہِ نِش بِلکُل، یَتھ أسۍ وَنان چھِ انقباض، انقبادُک مطلب گوٚو اور نہٕ وَتھٕے لَگٕنۍ. تُہۍ چھِو واریاہ لوٗکھ، تِم چھِ واریاہ ایٖمان چہِ کَتھٕ کَران، واریاہ دیٖنہٕ چہِ کَتھٕ کَران، مگر ییٚلہِ دَپوکھ نٮ۪ماز وَتھٕے، روزٕ وَتھٕے نہٕ لَگان،
دینش مجلس اتی اور نواتی در زکات اور نواتی یہ حال چھ اللہ تعالی قرآن کریم سندر بیان کران رب دیوان نسال نماز ہے وی دا قام وی دا صلاح جی قام و قسالا انتے نماز قدر وطن سے جو سستی سان دے بابا وہ یہ چھ منافقان خصلت آسان اکیس انسان سستی دے اکی پر ہم گیس ایک در بوانی یہ چھ مومن دوی میں طرف آئیسے رب سے جو سوک مسکر ہے لبائی کرنا سے جن پاتا وہ اسی بات روزن چھ چھ ایمان چھ کمزوری نظر دے وہ یہ آپ ام بچن امس مس اتقان اتقان مطلب ہو یہ بیاخت ثبوت امس کی ایمان اس کمزور اتقان مطلب ہو امس عبادت کر یہ مثلا رمضان سال یہ گڈنی دو بہا روز در بس میں سم کو پورا اس میں سے رہتا یہ پر حاج اس گو یہ دپان تے دی طواف کروں بس میں زیادہ بھی ہم نے بہ پر منا کی پتہ رہتا نند پتہ ٹین ٹین ماں مکہ اس میں جو ہوٹ لگ مس کو سارا اگر یہ بعض لوگ سہاج کر تم تو رین تم اگر بوزنام سہائی تک لگی جرمان تن کو زیاد زیاد یو تم حج اس لوگ نماز سجدہ دیم آتش جو ہے سورۃ الحج نہ چھ بڑی سمجھان اس پاران کیا پتہ اگر پرو پچن سون دل اپ سے جنا پتہ ام سیدن آثار اس پٹن اثرات مرتب گسن تم چھ نہ گسا یہ چھ سوری یتھ سنو غفلت تو بھی سوری ایک دم حدیث مبارک سندر تے آب بیان کو رسول اکرم صلی اللہ علیہ وسلم ان اللہ کتب الاحسان علی کل شیء بے شک اللہ تعالی فرض کرمت احسان پر کل چیز اس پہ احسان مطلب کیا ہو احسان کو یہ کہی ہو رہی تھی پچ پر جیسے حدیث جبریل سندر تے وضاحت علیہ الصلات والسلام بیان کرو کہ الاحسان ان تعبد اللہ کانک ترا احسان کو عبادت کرزی رب سنزیز کہ زن تشان سو رب کاروات سوال عبادت ہو سوی گویو احسان تو اس وانیو میں لفظ اتقان اتقان گویو مضبوطی سان وچو یہ حدیث شریف پیتنا صاحب ان اللہ کتب الاحسان على کل شئی فا اذا قتلتم فا احسنوا قتلة و اذا ذبحتم فا احسنوا ذبحا مثلا کان شکل جانور زباہ کرنا اندیو تبیس تھوڑا خش خون گو جاری سنن ہور وہ چھن یہ صحیح پر مکمل زبا کو ام جانور اس کو ادر خال کر یہ ہے ادر خال سے ساتھ پر جیسے عبادت یہ کو بیان محمد رسول اللہ صلی اللہ علیہ وسلم کلام ایمان جو کمزور یہ مذاق علامت ہے کہ انسان اس اندر اس نے اتقان عبادت اتقان مطلب کہ یہ حدث تام یہ انداز سے صحیح کرنی چاہیے تم انداز آسان پر جیسے مثال دے حدیث مبارک لا یک قبل اللہ قبول چھنے کران بے شک اللہ تعالی دعا دعا من قلب غافل اللہ تم اس انسان سن دعا چھو کران الفاظ چھو انام زبان پر مگر دل چھنے اصل دل چھو غفلتا سندر مبتلا دعا کمی کو ساسن زبان ہون کام دل لک زیاد جو منہ زبان ہون کو سنا مگر زبان پر کو زیاد کمی کو ساسن دل لک ام پر جزن بیان کران محمد بن صالح الحسین رحمت اللہ علیہ کہ ایک اس انسان سن یوزن کم ایمان کمزور آسن یوزن دن دن سو بود سو جو تبیس دیس دیخو صدر یا سکتا مزاز اس مزد سختی دل اشتنگی تو شو بچان ام اکوار یا مداحی مطلب لوگ کن اندر شو دو بچان ایکان عباد بیکان در مگر سو ترشن بے سو دل سخت بنیومد کون سکت نکاتوی سو گرس مز نہ بوتن سے بچن سے اتنے سے ہوت پانے ہمسا کون سی سے اتنے سے ہو بڑی بات کیا ایمان چھا تقاض کران کہ انسان ایسی یہ دل اکتروش چھا ایمان یہ تقاض بیان کرا محمد الرسول اللہ صلی اللہ علیہ وسلم ال ایمان الصبر والسماح ایمان جوز چیز صبر بے سماح سماح گئی نرمی سماح گو برداشت کرن میں سے انسان ہے ابسی تربیی اسم بے سدیس مبارک اسم فرمو اللذی یصبر یخالط الناس و یصبر على اذاهم تو وچو گواریا دو انسان نے بیش بڑ عبادت کرا نہ بے ہندی مچن سے نہ بوزن سے نہ کوئی سی سو نہ بیش بڑ اچھ مازی کی ماں علوی عبادت اس مگر رسول صلی اللہ علیہ وسلم فرماما اللذی یخالط الناس و یصبر على اذاهم اس لوکن سے تیرے لیت ملت پائی
پتہ کہتے ہیں ان مشکلات ان پر صبر خیر من الذي لا يخالطهم ولا يصبر على سو چھ تم سے خود بہتر یوس لوکن نش سجن رائے ملی نہ کہ پتہ ان کس کوئی تکلیف اس پر صبر تے کرے گو یہ چھ عبادت ہے مس انسان بلکہ یہ تھنی زموار و قسم پر ہو گئی ال ایمان و صبر و سما ایمان کیا چھو گے یعنی چھ انداز ایمان کیا چھو گے اخ چھ صبر بے جو برداشت کر سم معاف کر نرمی کریں لوکن اسے دویم حدیث مبارک ہے رسول اکرم صلی اللہ علیہ وسلم فرمو مومن سو صفت الذي يعرف ويولف مومن گو سو یس الفت چھو پان تی بیان سو تھا ویولف بے چھو بیان سو تیوت بنان کی تیم تاون تی بیان سو الفت ولا خیر فی من لا يعرف ولا يولف یس انسان نہ پان تھائی بی بیان سو الفت نہ تم تھاون تمس سے تل پت یعنی سو بنی نہ تاپ لائق لا خیر تمس اندر چھو کہیں تک گو یہ ایمان اس کمزوری آسان اس انسان انسان اس انداز دل کو تروک چھو بناوا یو کہ امس پت لوکن سجن دون ایون اکس پنس بوتا سجن کی چھنے پائی جی اب بعد ایمان چ کمزوری ہن بیا کا کال بیان کر سو گو عدم تعصر بی آیات القرآن القرآن کریم پڑھنے مشن کا اثر ہے بس وہ اگر تم مشان سون سماج یتن اس پرانیش یا اگر ون کا پران چھ پتہ اس بیچس بہن تو بوزن سچن بوزن پتہ ہے تے اس میں یتن سن مجلس منش اس کرا گڈ نہ تن پان اس محاسبہ گڈ اس پران کو داش بے اس بوزن کو داش قرآن کریم پرون تو بوزن یو چھن ون کا بیگ اہل ایمان نشانی کیا فرما رہا انما المؤمنون مومن چھ محص جماعت انما حصر قرآن رہا الذين اذا ذكر الله وجلت قلوبهم تم ایتی میں اللہ تعالیٰ سن ذکر چھو گسان تینن دلن بچا ریٹ کر شاری وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ ایمان بے اتمن اللہ تعالیٰ سن آیات پرنے وان تینس ایمان سو کیا گسان تو شو کسو گاڑی من اگر کم اسے غلطی سے قرآن لو تم اس مبوز یہ شخصاً لو اشتلاوت گاڑی من بے کون نظر نس کیا تائم اس کام گزر ہو مو مطلب وہ اس شاید ایسا جے سواب ایسو نہیں سوار در ایک ہوتر ایسو مار در ایک ہوتر ایک ہوتر یہ ہوئی وجہ شو کی بس تلاوت آگنا سوان بے دبن حکمت تائم اس گزر ہو یہ بھی یہ تھا مگر جواب دے کیا ہوس جواب ہو سی ہے کہ گزروں مو چھو اندیل یعنی جو مر اگر یہ زدہ آسیا کیا اگر یہ زندہ آسیا تیل تلیہ امس فکری کہ یہ چھو کیا میں تراؤ میں کو ساگ چھو تراؤ نہیں زندہ سی باس نا ساگ سے یعنی مورد رو گم ہوتا ہے ساگ کیا باس یہ اللہ محمد بن صلی اللہ علیہ وسلم نے کرا بایا رحمت اللہ فرماوا یلے کس انسان سن کیا سکرو بندس پانا ایسا ہے نہیں پر سوچو اسے بہر بہر دعویٰ کرنا اگر یہ آیت کریم اچھی ہی سمجھا اگر قرآن کریم جو آیات و سسن اس ایمان اور شہر رغسان الحمدللہ تل چھے اس کات مست انما المومن اگر اشتہ سے ماس شن رغسان تل پہلے سوان ایک فرصل کرنے اس کات مست وہیں اگر ایسے بودھ نہیں کو بودھ اس وہ اے تابز ایک کلو دست کرو یا اس انسان اس کلو دست کرے وہ بند نمائن مدد افراد ہے کی دیسے مطلب آواز اگر زیادہ تھا واریہا سٹائم اس آو اگر تھا یہ ہے کیا لیسے انسان اس کا مگر میں یہ اعتدال آس وہ یہ حنا بوزن آس پاتھ من یہ حکارت خود رہا تس کلو تلو امس انسان سن یہ کرن با نہیں حساب پانا سکتا اگر بکار کان لفظ استعمال بے یہ بننے کے مفتی کیا شو بات رب العالمین کرے احسان نے اسو ہدایت بے قصر اس ایمان اسی کرن رب پانے کے طور بے ذکر اللہ نے غفلت کہ جو رب فرمان منافقن ہن خصلت ولا یذکرون اللہ الا قلیلا تم چھو رب سن ذکر کرا میں وین دو اس کیا اشا کرا ذکر رب سن ذکر اشا تم اذکار بار اگر یم نماز ہو با اگر یم سبحان اس شام یا کوئی تر مسلمان ہے جو اس رات اس کو سن ویرو دا بنی پہنا اللہ تعالی سن سبحان اللہ الحمدللہ اللہ اکبر لا الہ الا اللہ استغفر اللہ واتوب الیہ اذن تار رکھ سن زبان ہے چھ
شرائط کرن رب فرمان منافقن ہوند مے دیجو جواب سوال کال تلو تو تو دیجو مے جواب انتا ایسے چھ بیدا جنس وہاں مز زین سے جواب اس کا رب فرماؤ قرآن مجید اس مز منافق چھ رب سن کران کم ذکر منافق چھ کران کم یس نکاری تو قائدن رب فرماؤ منافق وَلَا يَذْكُرُونَ اللَّهَ إِلَّا قَلِيلًا جب مسا چھ اللہ تعالیٰ سن کم ذکر یس نکاری اگر اس کام آسا کران تیل اس منافق مجھا اس منافق کام کے بعد مسئلہ کیسا ہے زمین بکیا ہے مگر اس کارو نوین ہے کنے ذکر کرے تیکیا ہے اشو بنیے دی مسئلہ سو ذکر شو ساب ضرور ہے تو وہ سم مانگو نہیں تریشتار چھے انسان جیتے میں دعا ڈاکٹر کی شاز بنا اس نے بنا تیم ہیتا نیٹر تو ہوتا نیٹر وان چھ جدید ریسرچ بنا باز دپن شین لیٹر ہوتا لیٹر ہیتا لیٹر امس سچ مان نو یہ تا جاد چ تری ہے تو یہ امس ضرورت چ دی وہ چ امس پرن پا منگان تے سی چ لیٹ اس سر یہ میں بو یہ بار اندر تے دل یہ تری سانی تیری شنا تے مس ضرور یم سا تم سو مار لو سو کا کر سان تے گو اوئی کی نہ تن شو ذکر اللہ گسین سان زبان بیٹ جاری یو تام نے دلس مگر ایمان صحیح اللہ تعالیٰ دینا اس روز کرنا تھا ہم پت کرام آیا فرماوان بیا کا خصلت چھے بس انسان اس اندر ہم سے صحبیت گئی سے کہ یہ چھو ایمان انسان کام دو خلال چھے ایمان اس سو گو تصدر پسند بانو یہ تیس پنان چھے کرسی پسند بانو اوہد پسند بانو بخصوص مان نہیں بخصوص ذات نہیں اہل ایمان کیا ہوئی ساسا اہل ایمان او اساسان کی مو چیز اولی شہرت اولیش دور اہل صبات اہل استقامت تیم کو اس کا مو شہرت اولیش دور آسان یعنی جس انسان اس پیز بچ ایمان آس سو ایسے کرسی ساندان کی تو ایسے اپنی دور آسان صحیح ایمان آس سو ان اصلا پیز نہ سالان تشنا بودن صحابہ تشنا بودن امامان دینن تشنا بودن صالحینن کی تیم او سالان یہ مو کرسی اولی مگر اس کت پڑی من کرسی ان خاطر ہوئے ان پت کراتا تک وضاحت محمد بن صالح الحسین رحمت اللہ تم کرام بیان فرما اک چواریا شکل اک شکل چاہت سبو یلا یہ زشر طلب کر ان پتنا حدیث مبارک اک احمد رسول اکرم صلی اللہ علیہ وسلم ان شئتم امباتکم ان الامار اگر تو یہ چیو ببوز ناو تو یہ زشر چکیا فرما اولوها ملامہ گڈوک شو ان کو آگاہ دی شو اسا مدام یہ جا کرسی پہ انسان کھسان شو لوک چلا گاں ہے کیا رٹ ایم ایس اس نے بھی ہے بڑے کا کو گو یہ پرمو رسول اکرم صلی اللہ علیہ وسلم اب لوہا مدام ان کرسی ہم گڈوک شو سٹارٹ شو اسا مدام و ثانیہ ندام الی پانا اپ چ کھسان دویم نزل چھ بس پانا سے اسا کیا پشتاوا یہ بوزان جو لو کم داری چھ سو کیا آسان پت کر یا پتہ امس تہ احساس گھانا مے کم ذمہ داری آس یت کرسی پہ امس کیا لگاؤں گھنے پچھتاوا پتہ آسان پچھتاوا پر مو دویم چھو پچھتاوا وساد سوہا عذاب یوم القیامة تریم شو امی کرسی ہون سو وہ آخرت اس مز عذاب شکر شو رب اس مز فرموک الا من عدل بچو تم نفسو یم کیا کر عدل ابا فرما سوال حسین بن رحمت اللہ علیہ فرما با کہ رسول اکرم صلی اللہ علیہ وسلم فرمو یہ زندگی دویم شکل بیان شکرا الیاک انسان مجلس مزے وان نتیجہ سا یہ مجلس صدارت کر حب لوگ صرف کہتے ہیں مجلس سوری میون کلام بو شنا اصل ایسا در یہ ہم کسو اکرم دبائی شو دویم شکل ایمان چی کمزوری اشی علمی اشی اشی سمجھانی ہوتا ایمان زیادہ اس کے اوچ جائے دے آخر زی بیٹھ پاس جندلی ان فرمان یہ ایمان چ کمزوری ہن دویم شکل یہ مجلس ان مزے آسان کہ بھائی کو سر صدر بنن بھائی کو سر سیاسی برونٹ پکڑا ونی میانے یہ اس کا تگس بوز نہیں
اگر فرما حدیث مبارک انا فرما رسول اکرم صلی اللہ علیہ وسلم اتقوا هذه المذابح نمن ذبح دسن واجن جایو نی وجو مذبح شهر بیا سپای جو ساری و بوز مت مینا شنا کا سانی دات مزن اجس اچونا مذبح کا جازی سلافٹر ہاؤس اتن ذبح شی بران جان قربانگا یا ذبح خان فرموک اتقو هذه المذابح نمو ذبح دسن جو جایو نی وجو یعنی المحاریب یعنی مو محراب ہم دپان مجھے بعض لوگ پہ ثان وچان بعض لوگ پہ ثان تم دپان ولو حس گھو برو تم کیا دپان ہت بن ہت اور نسن ام پہ گو تک ریشن یوتھ کر تاز بہ کر عرض یہ من بہت اکس مسجد من تقریباً یہ مسجد تقریباً تر سفر تقریباً لوگ ات و شخص دپن کہ نماز شخص ووت دس لگو حس پانس پانس دس کیا دس امام سہ گر سمجھن اس بعض جائے کہ اگر نمام تیل کت پہ پڑو نماز الگ الگ اخ خطر پہ ریشن پہ یہ کریں کہ کیا مے ووم تس اتھ مجلس میں مے دوپ بہت ہک نماز پڑھ سی گئی جمع باجماعت نماز مگر اس میں اصل مسئلہ ون مگر ام پہ گو پہ اخ ممبر ستن تو محراب ستن تو گو پہ سان دس افراد ہمو کرو تفریح تمو دور اور کان قالن اس کور افراد اس دب یہ گو سارے خطر یل اگر یہ سارے خطر یل سمجھان تیل بوزو اس حدیث مبارک سنن بیاقیس من صحیح حدیث مبارک یتن در فرمو رسول اکرم صلی اللہ علیہ وسلم اتقوا هذه المذابح نمو قربان گاہ نیجوئے اخ اندر اس آسان یہ کہ اتنس کھست اکس انسان خطر کیا خطر کہ یہ پہ امس پہ ون گی شہرت گل یہ گی پہ مسا امس تاجے پہ ام سب کس تام یعنی یہ سند خطر خطر یہ ایمان زدار ات اندر گسان داخل سی کہ اخ انسان ثاو مجلس مز مے کیا پہ لوگ تھوت یہ حب الظہور یہ مطلب ننر پسند تھو زن یہ شخص مجلس من ثاو اتی تلن کم یا اتی ووت ام سند خطر کم دشونی چیزن کور منع محمد معاویہ رضی اللہ تعالیٰ عنہ ایک وزن اتنس اس بیت عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ بیس ابن عامر رضی اللہ تعالیٰ عنہ راوی کرنا بیان سنن نبی داود اسم صحیح حدیث مبارک فرما ابن عامر ووت ابن زبیر بیور پتر معاویہ رضی اللہ تعالیٰ عنہ کمس گھس خوش گئی اس ووت کن اس بیور سانی حساب گھس خوش گھن وچتا یمس ادب ایم چیز گھس فرما معاویہ رضی اللہ تعالیٰ عنہ ابن عامر ایم جنس پتا رکھا فإني سمعت رسول الله صلى الله عليه وسلم يقول من أحب أن يمثل له الرجال قياما فليتبوأ مقعده من النار تكاز ماشي ووز من فرما محمد الرسول الله يا انسان سي پسند گتي کہ تم اس گش لو کھڑا گتے کھڑا روز انت ہتا ہے وش تاوی کلون ارز ان سات بازی داؤد شاہ نا بچی گس کی وشا اجتن کان چا آسان سرو کرن کی چ یوں ہی دی بہن کھڑا کیا ہے جی پوش تم دپان تھی بہو پتہ تھی سانے خطر کر مشکلات تاز یہ پسند کر مے بی بڑ جماعت کھڑا جہنم بنوان پہ نشانی کہ ایمان صحیح تک اندر خلل اگر تہ تر امس فکری میون یہ مے واہ واہ چھ کل لگن وہ بس ام سرا بہت ربس نش ایمان کس دولت مز کن جائے موجود آسن تو مجرہ آسن اللہ تعالیٰ کرنے سے ایمان سے پاس بے فرمک لا یقیم الرجل الرجل من مجلسی تو ما یجلسو فی یہ نا تا ہندر کا انسان کو اس انسان تھوت تو نہ اس پتہ اس سے جائے گا یعنی بھائی چھوس یہ حق تھا وہاں کی بھائی ہم تو سرو سنیے یا سب یہ کھڑا کوئی ہم چیز سے بیان کرانا تیم کہ ہم سے کس انسان اس ثبوت کتے بشے ایمان کمزور بیا آپ ثبوت فرما اشوہ والبخل بخل مگر اس گھر پتہ آن بخل گٹ بخل گو کیا عام بخل سمجھان پوسہ نہ
پونسہ زیادہ ٹور آس پہ نتو مگر عربی یس من شوہ لفظ شوہس اندر انسانس آسنس سیت زیادہ لگاو آسان آسن یل میں لفظ کور استعمال یہ سمجھو آسن گو صرف پونس آسنس منس عہد تہ دولت تہ یہ علم تہ صلاحیت تہ قصب تہ اہل و عیال تہ یہ کیسا امس آسن زیادہ ٹوٹ پہ ام آسن یت ونان آسن خیرات دن آسن خیرات دن مثال کے طور پر اک انسان زن استاد امس تنخواہ نیوان مگر ات خیرات گو یہ کہ اگر کی غریب اگر اب ڈاکٹر صاحب تنخواہ زینا امس خیرات گو اگر یہ کیسن مفت تہ علاج کر امس گھس اجازت بوس نمی بہت بس حرام کھانا بس نا پن محنت مگر یہ شوہ آسان درمود کر شوہ عربی یس من ون انتہا قسم محبت بیجا ات آسنس ست تک پتہ یس ون عام لفظ مز تمی زکات نہ دن یہ اشارہ زکات کی تک مجھے یاد تھوت یہ بل اتس وتھی زکات یا زکات وسی نقل زکات مخصوص شریعت مز کات کچھ دن سہ بیاکھ زکات گو کس انسانس مسان قدم چندس اکس منٹس دن یہ وتھی زکات نقل ات وات نکات وات زکات بیے وات ام سی دون سیکنڈن لکھان لائن ام سک زکات مگر اس ات معنی مس ونان یہ زکات یہ زکات گوس اخ انسان ات پنس آسنس دن مگر یہ امس ایمان صحیح آس یہ یل سہ کمزور آس تیل گھس ات لاگن خطر تیار یہ فرما پہ دان مثال امچ بلکہ ساروی کھت اہم اس اتر سہ گو حدیث مبارک اس بیان کور سنن نسائی کس حدیث سنن نسائی اس اندر محمد الرسول اللہ صلی اللہ علیہ وسلم فرما لا یجتمع الشح والایمان فی قلب عبد ابدا کسی انسان سندس دلس من گھن چیز جمع اخ بخل بے ایمان پانے کرو فیصلہ گو اگر بخل شکار زکات رکاون ساروی کھت بوڑ بار بخل یہ مون درود نہ پرنس تہ آو بکیل ون عبادت ٹھیک پہ پیروی نہ کرنس تہ آو بکیل ون ذکر اللہ کام کرنس تہ آو بکیل ون ام پتہ یہ اس دنیاوی طور حاصل ام سی عالمی اسلام بالخصوص تو عالمی انسانیت بالعموم بکار نہ یون یہ سوری تھی بخلس مزہ یپ فرما رسول اکرم صلی اللہ علیہ وسلم کہ بخل تو ایمان گھس نکس انسان سندس دلس من جمع مجھ سوال یل سنس دلس من بخل کن کہین گوڈ فیصلہ کر سنس دلس من بخل بخل مطلب گو بس سمجھان یہ چیز میون یہ ہیکیا بی کان استعمال کر مے پزا کنس پزا ات لاگ مے پزا کنس یہ دون یل بہ یہ سمجھان بس بخل ون بخل شکار چھس یل بخل دلس من آو رسول صلی اللہ علیہ وسلم فرمو ایمان تو بخل جمع گسان امیک مطلب گو یت قومس مز ایمان صحیح آس بخل تک آس نیل پز پہ مسکین محتاج بیو یتیم وغیرہ تک آ پز پہ تم الش الش کر تری لگی اس قسم فرمو رسول اکرم واللہ لا یؤمن واللہ لا یؤمن من یشبع وجاره جایا اس شکم سیر گھس ہمسائے آس فاقہ یعنی ایمان آس ہمسائے کت آس فاقہ یہ گو ایمان تو بخل سن جمع گسا یل ہمسائے فاقہ یل لوگ علاتش علاتش کر کمزوری کات مز کمزوری کات مز گو یہ ثبوت یت قومس مز آفت زدہ مشکلات زدہ مصیبت زدہ آسان گو تک ایمان مسئلہ تک مال مسئلہ تک مال پہ دم سیکنڈری مسئلہ پہ اللہ تعالیٰ کر رحم تہن جائیں یل ایمان صحیح آس سہ انسانی بکار تیوت بکار یتھ نیا دولت بیس انسان سن بکار تھی زانا بعض لکن سانین ڈیرن ہن ضرورت دون کتن ہن تم سن لہذات بہن سن بہن تم سات زمل زہذ گزارن ضرورت رب العالمین کر سارے
আবার ফরমান বিয়া আপনি শে দিশা তন্দর সুকো কাউল মালাই ইফআল ই ইনসান জিতে জাহির কারান ইয়ে নতিম কোর মোচা থাকুন ইফকম আসমান থাকুন বজুজ হু দে আসিন মে চু হু দে আইসিন মে মে কোর ই কারনাম সু আইসিন মে কোর ইয়া আল্লাযিন আমানু লিমা তাকুলুন মা লা তাফালুন আগর তো ওই আয়াত আসিন লিমা তাকু বা ইমানো তো কে আইসি বানা ইয়ে নতই কারান জো গো ইমান সে না চুনি ওয়ার্ড কেওয়া গো ইয়া কমাস মাস ই থাকুন আস অপোজ থাকুন তাই দা কেশ কুস মাস নি প্রবলেম কে আছে ইয়া আল্লাযিনা আমান ওই দা নার সমাস আবার কারণ বা বে আসে ইনস ইনসানাস ইনস নজর আসে আসান চিজন পে সিরফ ইয়া তন্দর শা গোনাহ কিন তো ইয়া জামানা সম বিশান বলকি বাদ দেখান কি আছে আই গো ব্রড কোন তারকি করা তিন জামা সিরফ যা হারাম কিন তো শু বিনকেন শে আকসার মান কি আস ফারজ শাই কি ফারজ ইন দ ফারজ পরওয়াজ ইয়া মানা আজ কা চিজ আজ গাল কি আস হারাম ছ আগর হারাম ছ তেল শুক মাসলা আগর না তেল শুন পরওয়া পয়স বাচা দিন দেরি থাই পর আস পয়স বাচা দিন ফারজ ত হারাম নি বেহান মতলব মুশতান কি ফারজ অন করো ইহতিমাম ত হারাম নি বাচো তোমা ইউ তো যা পয়স বয়ত সোনান কোত গইত ইয়া মাকরুহাতা নিশান পারহেজ কোত গউতে ফারমো রাসূল সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম পহেলসুল মিসাল ইজাব সুরাশান আম বাচুআক মামনুআ চারাগা মানজুয়া ইওর নে তে মিসাল সুনোস মগর ইল দিব তাক ওই দিব কেন সু ইতা গাসি কিও ও মে চে কে তে সিদিম জানওয়ার কাত মানজাসা আত মামনুআ আলা কাসমাস ইতা ইপো চাক ইনসান হারাম মানজাসা ইসলি ইয়ে মানন কি না ইশা ফরজ ইয়া ইশা হারাম ইতি শে ঈমান ইস কমজোরি আসা ইয়া ফরজ ও ইস ইয়ো সিচানে ঈমান আস তাকিয়াত আসা ঈমান কি তাকিয়াত আস তোদের কি আছে জরুরত বে ফরজ বাদ কি জরুরত সুন্নাত হারাম কি পরহেজ বাদ কি জরুরত মাকরুহাত আমি ইস্তি করুন ইজতিনা আব করাম বায়ান বে ইয়াকুম আসমান ইয়া ইমস নাফর আসমান মারুফ শাকারাত আস সচি ঈমান আসমান মারুফ শাকারাত কি আমার নে কি সাই দবান ইয়া কি পারবা ইকোস কল লগো ইকোস বড় বড় মাসল আছে আহম মাসল আছে আমি জবাব আপনি সাল গড ফরমা রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহিহ হাদিস মুবারক আসমাস লা তাখিরান মিন আল মারুফ শাইআ ইনা কোন মারুফ ইয়া রিজিকান মিন মাস কাহতি চিজ আছে হাকির এজ দা কো হাকারত কারিন ইউজান আছে দিল আসলদার দেনা আবার ফরমা ولو ان تفرغ من دلبك في اناء المستقي اگر سے اسی اپ بالجی نے چاک انسان بکا کہ اس شخص نے نس تل اس اپ کپ اخدی الا یہ اپ کپ یہ کوس مسئلہ چھ من زن دیوت نہیں مس ان سے کیا گس فرمو رسول